مُسلمانس چھُ نکاح کرُن جٲیز کٔمِس سۭتۍ؟ کٔمِس سۭتۍ؟ مُسلمانس۔ مُسلمان گژھِ نہٕ، مُسلمان کوٗر یا مُسلمان لڑکہٕ گژھِ نہٕ زٕہٕنۍ کرُن غٲرن سۭتۍ نکاح، ییٖتِس کالس نہٕ تِم اسلام کِس دٲیرس اندر دٲخل گژھن۔ وٕچھِو المیہ کیٛاہ چھُ۔ ییٚتہِ چھِ اکثر لڑکہٕ پنُن رشتہٕ کران پانے طے، کوٗر کران پنُن رشتہٕ پانے طے، نہٕ مٲلِس پاے تہٕ نہٕ ماجہِ پاے۔ نکاح کٔرِتھ چھِ یِم دِوان سوشل میڈیاہس پٮ۪ٹھ بیان کہِ اَسہِ نہ حظ چھُنہٕ کٲنٛسہِ ہٕنٛز زبردستی کینٛہہ۔ بیٚیہِ وٕچھِو لفظ، لفظ چھُ دپان، بہٕ ژٔجِس أمِس لڑکس سۭتۍ پانے۔ اگر چون لفظ بہٕ 2 منٹ کے لیے صحیح مان تہِ ذٲتی طور، مگر شریعت چھُے نہٕ ژےٚ یہِ صحیح مانان۔ شریعتن فرمووُے، لا نکاح الا بولی، ولی سٕنٛدِ ورٲے چھُنہٕ نکاح گژھان، ولی سٕنٛدِ ورٲے چھُ نکاحٕے گژھان۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ایما امرأة نکحت بغیر اذن ولیها فنکاحها باطل۔ ییٚمۍ تہِ کورِ پنُن نکاح کوٚر ولی سٕنٛدِ اجازتہٕ ورٲے، تٔمۍ سُنٛد نکاح چھُ باطل۔ وۄنۍ ؤنۍ تو تُہی مےٚ، تُہۍ کٔرِو فٲصلہٕ، یۄس کوٗر پنُن نکاح کرِ ولی سٕنٛدِ اجازتہٕ ورٲے، یعنی ولی گوٚو مول، مٲلِس چھُنہٕ پَیی کورِ کوٚر نکاح، نکاح چھا؟